السلام علیکم دوستو، یوٹیوب چینل زمانے کی پہچان، بہٕ چھُس ابو سلیٖم تۄہہِ مُخٲطِب۔ دُکاندار دوستن ہٕنٛدِ خٲطرٕ۔ محترم دُکاندار دوستو، تۄہہِ سۭتۍ چھِ اکھ ہمدردانہٕ گُزٲرِش کرٕنۍ۔ اُمید چھےٚ تُہۍ بوٗزِو یہِ کتھ غورٕ سان۔ محترم دُکاندار دوستو، تُہۍ ؤنۍتو، تُہۍ کیٛازِ چھِو یِم سگریٹ پننٮ۪ن دُکانن پٮ۪ٹھ کٕنان، ییٚلہِ زن یِمن سگریٹن پٮ۪ٹھ لیکھِتھ چھُ زِ یِم سگریٹ چھِ صحتہٕ خٲطرٕ انتہٲیی مُضِر؟ یُتُے یوت نہٕ کینٛہہ، بلکہِ یِمن سگریٹ چھِ باعثِ کینسر تہِ بنان۔ محترم دُکاندار دوستو تہٕ بایو، کیٛاہ تُہۍ کٔرِو پسند تُہۍ دِیِو پننٮ۪ن ٹاٹھٮ۪ن بچن تہٕ اولادن یِم سگریٹ چٮ۪نہٕ؟ تُہۍ کٔرِوا یہِ پسند زِ تِمن خٲطرٕ روزن یِم سگریٹ تہٕ یِم ہلاکت خیز چیٖز دُکانن پٮ۪ٹھ مہیا تہٕ پتہٕ یِن یِمن کٕننہٕ؟ نہ، ہرگز کٔرِو نہٕ تُہۍ یہِ کتھ برداشت تہٕ نہ گژھِ تۄہہِ یہِ خۄش۔ تیٚلہِ کیٛازِ چھِو تُہۍ تھاوان یِم چیٖز، یِم سگریٹ، یِم زن ہلاکت خیز، مُضِر صحت تہٕ کینسرٕکۍ بٲعث چھِ، لُکن ہٕنٛدِ خٲطرٕ پیش خدمت اتٮ۪تھ تہٕ لُکن چھِو تُہۍ یِم کٕنان؟ کیٛاہ یہِ چھُنہ گۄناہ؟ کیٛاہ یہِ کمٲے تہٕ یہِ رقم حٲصِل کرُن چھُنہ ناجٲیز تہٕ حرام؟ کیٛاہ تُہۍ چھِو نہ عبادت گاہن منٛز گژھان، خانقاہن پٮ۪ٹھ گژھان، باقٕے رٕژن جاین پٮ۪ٹھ گژھان، ییٚتہِ تُہۍ اللہ تعالیٰ ہس یہِ وعدٕ چھِو کران، "ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم"؟ اے خدایہِ، أسۍ چھِ چٲنی اطاعت عبادت کران، ژےٚ چھِ منٛگان تہٕ بیٚیہِ چھِ ژےٚ منٛگان، اسہِ ہاو سیٚز وتھ۔ کیٛاہ یِہوٚے چھا سیٚز وتھ؟ یِمو چیٖزو نِش أسۍ پنٕنۍ شُرۍ تہٕ پنٕنۍ ٹٲٹھۍ بچہِ بچاووکھ، تِمے چیٖز تھاوو أسۍ دُکانن پٮ۪ٹھ کٕنٕنۍ؟ یہِ چھا ٹھیٖک کتھا؟ تُہُنٛد کیٛاہ اتھ بارس منٛز راے؟